اگر میگالتی آسہِ گٔمٕژ دِژ تٔمِس تام گٔژھ یہِ واتٕنۍ تٔمِس ؤنۍ کیٚنٛہہ چھُنہٕ پَرواے یہِ گژھِ حدٕ کھۄتہٕ زیادٕ شِیر. ییٚتہِ چھِ سٲری دِل پھٕٹمٕتۍ, ییٚتہِ گژھِ حدٕ کھۄتہٕ زیادٕ شِیر, ٹھیٖک چھا؟ ساحل بھاے سۄے گٔژھ, ساحل اوس وَنان سۄے گٔژھ روزٕنۍ وۄنۍ ٹھیٖک, اگر مَزاقٕے کوٚرُتھ مگر خۄش روز, خۄشحال روز. چلو جِگر, یہِ گژھِ حدٕ کھۄتہٕ زیادٕ شِیر. ییٚمۍ تہِ رول آو اَسہِ کوٚرمُت سُہ کَرِ یہِ شِیر, ٹھیٖک چھا؟ چلو ٹھیٖک چھُ, تَرحم. چلو اَسلام علیکُم. اَسلام علیکُم. ہیٚلو اَسلام علیکُم. وعلیکُم السلام. ہاں جِگر, بَس دُعا. ہاں جِگر, حُکُم کٔرۍتو. ہاں جِگر, اِنسانَس کیازِ یِوان, تٔمِس اِنسانَس کیازِ یِوان مُصیٖبت؟ ہاں جِگر, ییٚمۍ نہٕ یہِ سونٛچمُتُے چھُ آسان. کیاہ مطلب, کیاہ چھُنہٕ آسان سونٛچمُت؟ دوٚپمَے تٔمِس اِنسانَس کیازِ یِوان مُصیٖبت. ہاں, ییٚمۍ نہٕ تَنہا بَے کٲنٛسہِ آسہِ زَکھ واتنومُت, ییٚمۍ نہٕ کٲنٛسہِ آسہِ, یُس پرٛٮ۪تھ کٲنٛسہِ آسہِ بَکار لوٚگمُت ہنٛگ تہٕ منٛگَس پٮ۪ٹھ کَشمیٖر, یُس نہٕ بَڑٕ, تٔمِس اِنسانَس کیازِ یِوان اَتھ محبتَس منٛز مُصیٖبت؟ جِگر, یوٗتاہ دِل صاف تھاوَکھ نہ ژٕ, تیوٗتاہ لَگی ژےٚ دھونٛکھٕ. جِگر تَنہا بَے. ہاں جِگر, بہٕ اوسُس کورِ, یُس گژھِ مےٚ رِلیشَن چَلان زَبردَس. ہاں جِگر, تٔمِس ٲسٕس بہٕ پَران گۄڈٕ زَبردست, تٔمِس ٲسٕس بہٕ پَران. اچھا جِگر, دوستی چھَنہٕ پَیی, مےٚ کَپٲرۍ گٔے رِلیشنہِ منٛز یہِ تبدیٖل. اچھا جِگر, ٹایم ٹایم گوٚو کورِس زَبردست کیریکٹر. اچھا جِگر, بہٕ گوس تُہنٛدٮ۪ن کیریکٹرن پَتہٕ خان تما. اچھا جِگر, کوٗر ٲس پَران تَنہاوٕے قۄران تَمہِ وِز, ییٚمہِ وِز أمِس ٲس مےٚ دوستٕنۍ, یۄس نہ أمِس یہِ فرٛٮ۪نٛڈشِپ ٲس. اچھا جِگر, تَمہِ وِز ٲس نہٕ أمِس یہِ فرٛٮ۪نٛڈشِپ چَلان, ییٚلہِ مےٚ أہٕنٛدۍ کیریکٹر خۄش گٔے. اچھا جِگر, مےٚ ووٚن أمِس سیوٚد اَکہِ دۄہ, أمِس ژٕ ہٮ۪کہٕ یِتھ پٲٹھۍ دوستی بَدلٲیِتھ رِشتَس منٛز. کَتھ لَو رِشتَس منٛز ہَم جِگر, کِنہٕ نِکاح رِشتَس منٛز؟ نِکاح, نِکاح رِشتَس منٛز. لَو گوٚو فضوٗل. ہاں جِگر, صحیح, توٚتانۍ چھُس بہٕ خۄشی. مےٚ ووٚن أمِس سیوٚد, مےٚ سَہ یِتھ پٲٹھۍ ہٮ۪کہٕ بہٕ کٔرِتھ ژےٚ سۭتۍ خانٛدر, دوٚپُن ٹھیٖک چھُ. وَنہٕ ہا بہٕ, أمۍ کوٚر کٲم, أمۍ ترٛوو أنٛدِتھ مےٚ سۭتۍ کَتھ کَرنہِ. ہاں, أمۍ ترٛوو مےٚ سۭتۍ أنٛدِتھ کَتھ کَرنہِ. کَتھ پٮ۪ٹھ؟ ہنٛگ تہٕ منٛگٕے ترٛوو أمۍ کَتھ, أمِس أمِس کَتھ کال گٔژھِتھ, مان ژٕ ترٛےٚ ؤری گٔژھِتھ. اچھا جِگر, تٔمۍ ووٚن تَنہا بَے سیوٚد, دوٚپُن مےٚ چھِ عزت, مےٚ چھِ سوسایٹی منٛز عزت, بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ. مطلب لَو ہیٚکہِ نہٕ کٔرِتھ, ژےٚ ووٚنتھ تٔمِس نِکاح خٲطرٕ, مطلب ژےٚ ما ووٚنُس لَو کِہیٖنۍ؟ نہ, نِکاح نِکاح کَر, نِکاح کَر, دوٚپُن وٕچھو کینٛہہ چھُنہٕ پَرواے. وۄنۍ ووت مےٚ ٹایم ٹایم تہٕ مےٚ ووٚن أمِس مےٚ ترٛیٚیہِ ؤہٕرۍ کَتھ پٮ۪ٹھ گوٚو جِگر, مےٚ ووٚن گۄڈنٮ۪تھٕے یِہوٚے مَسلہٕ. یِتھٕے پٲٹھۍ ؤنۍ أمۍ, دوٚپُن ہے بہٕ ہٮ۪کہٕ نہٕ تھٲیِتھ تٔمِس عزت, بہٕ چھُس وۄنۍ قۄران پَرناوان اوٚتَن تام ٲس بہٕ پَران. ماشاء اللہ, گوٚو ٹھیٖک, مطلب سۄ چھِ اَصٕل لٔڑکی ٲسمٕژ. ژٕ وَن مےٚ, ژےٚ ووٚن تٔمِس مےٚ سۭتۍ تھٲو رِلیشَن تہٕ مےٚ سۭتۍ کٔر نِکاح ترٛیٚیہِ ؤہٕرۍ؟ نہ نہ, ترٛیٚیہِ ؤہٕرۍ. أمۍ ووٚن, دوٚپُن أمِس أمِس سیوٚد, مےٚ سۭتۍ نِکاح ہٮ۪کہٕ بہٕ کٔرِتھ. اَچھا, لَو چھُنہٕ ٹھیٖک روزان کِہیٖنۍ تہِ. صحیح. ییٚلہِ ٹایم ٹایم گوٚو, دَنہا بہٕ, أمۍ ترٛوو سُہ یَکدَم, أمِس ووٚن مےٚ سیوٚد اَکہِ دۄہ, مےٚ سۭتۍ ژٕ وَن مےٚ ژےٚ کیٛاہ چھُے کَرُن. دوٚپُن مےٚ چھُنہٕ دِلٕے بَناوان خانٛدرُک وانٛدرُک ہُہ یہِ. اچھا, چلو, مےٚ تہِ کوٚر تٔمِس دعا حد کھۄتہٕ زیادٕ, تٔمۍ تہِ کوٚر دعا. اچھا, تَنہا بَے ٹایم ٹایم گوٚو, مگر مےٚ چھُنہٕ سکوٗن لَگان کِہیٖنۍ. تَنہا بَے, بہٕ چھُس أکِس جایہِ موٚزوٗری گژھان. اچھا جِگر, تَنہا بَے, ییٚلہِ بہٕ موٚزوٗری تور گوس, اچھا, مےٚ ووٚن أمِس أکِس کوٗر اَکھ یِوان, مگر یۄس أمۍسٕے ہیٚچھَم کَشمیٖر, ییٚمِس سۭتۍ بہٕ اَمہِ برونٛہہ ٲس فرٛٮ۪نٛڈشِپ وٮ۪نٛڈشِپ. اچھا, یۄس أمۍسٕے, أمِس سۭتۍ ہیٚچھ ٲس یہِ. مےٚ ووٚن تَنہا بَے, أمِس سیوٚد, ژٕ ہٮ۪ککھٕ رِلیشَن مےٚ سۭتۍ تھٲیِتھ؟ کٔمِس ووٚنُتھ؟ یۄس ییٚتہِ بہٕ یور بہٕ موٚزوٗرۍ گوٚوُس مےٚ. اچھا, أمِس ووٚن مےٚ سیوٚد, ژٕ ہٮ۪ککھٕ مےٚ سۭتۍ رِلیشَن تھٲیِتھ؟ اچھا, بیٚکِس لٔڑکی ووٚنُتھ ژےٚ؟
آ بیٚیِس لٔڑکی ووٚن مےٚ نہ یہِ ٲس مگر وَدان آسان ییٚلہِ مےٚ نِش ٲس یِوان یہِ ٲس زَبردست وَدان آسان أمِس اوس کیٛازِ برٛیک أمِس اوس أمِس تہِ اوس برٛیک اَپ گوٚمُت اگر ژےٚ ہُمِس سۭتۍ لَو اوسُے ییٚمِس سۭتۍ کٔٹۍ تھووُتھ ژےٚ؟ جِناب تٔمۍ ییٚلہِ مےٚ سکوٗنٕے اوس لَگان ہُمِس اوسُس بہٕ وَنان وِز وِز ژٕ کیٛاہ چھَکھ وَنان سۄ ٲس وَنان نہ بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ تُہۍ چھِو سانہِ کھۄتہٕ واریاہ غریٖب اچھا مطلب ژےٚ اوس تٔمِس سۭتۍ پٔزی لَو؟ تَنہا بَے ییٚلہِ نہٕ پٔزی لَو آسہِ ہا بہٕ کَتہِ ہٮ۪مہٕ ہا پَتھ بہٕ کَتہِ کَرٕ ہا تٔمِس زارٕ پار تیٚلہِ ما کَرَکھ ژٕ بیٚکِس لٔڑکی سۭتۍ، تیٚلہِ پیارَکھ ژٕ تٔمۍ سۭتۍ؟ تَنہا بَے ہُمی ووٚنُن دوٚپُن ژٕ کَر تٔمِس سۭتۍ دوٚپُن ژٕ تھاو تٔمِس سۭتۍ تٔمۍ ووٚن رِلیشَن أمِس سۭتۍ ژےٚ لَو اوسُے، تٔمی ووٚنُے ژےٚ أمِس سۭتۍ تھاو؟ تٔمی ووٚن دوٚپُن بہٕ ہٮ۪کہٕ نہٕ ژےٚ سۭتۍ کٔرِتھ کِہیٖنۍ دوٚپُن مےٚ چھُ ماستٕر بوے کوٚرمُت کیٛاہ تھام گۄڈَے کیٛاہ تھام چھِنا گَرِکۍ کَران وعدٕ اچھا دوٚپُن بہٕ ہٮ۪کہٕ نہٕ چٲنۍ زِندگی ضایع کٔرِتھ کِہیٖنۍ. کِہیٖنۍ تہِ وۄنۍ پھیوٗر مےٚ ییٚمِس ییٚمہِ کورِ مےٚ ووٚن نا اچھا بہٕ کَرٕ ہا نہٕ لَوٕے تَنہا بَے چٲنۍ کَتھ چھِ 100% صحیح بہٕ کَرٕ ہا نہٕ لَو کِہیٖنۍ. مگر ییٚمہِ کورِ مےٚ پرٛپوز کوٚر اورٕ سۄ ٲس بِلکُل غریٖب اچھا تِم سَمجھو اگر کٲنٛسہِ کٲنٛسہِ ہِنٛدِس گَرَس منٛز چھِنا آسان دانہِ پھوٚل اچھا تُہٕنٛدِس گَرَس منٛز اوس نہٕ سُہ تہِ کِہیٖنۍ تَنہا بَے اچھا کوٚرُتھ ژےٚ اَصٕل اَتھ کٲم، اَتھ گوس بہٕ خۄش پَتہٕ. مےٚ تھوٚو تَنہا بیٚیہِ رِلیشَن مےٚ گٔے آز 9 ؤری رِلیشَن تھاوان 9 ؤری؟ آ اچھا جِگر. تَنہا بیٚیہِ سُہ چھُنہٕ کانٛہہ کٲشِر پٲٹھۍ خٲہِشی یۄس نہٕ مےٚ پوٗرٕ کٔر اچھا تَنہا بیٚیہِ ہاں جِگر تَنہا بیٚیہِ یہِ ٲس مےٚ مَزاق کَران ٲس مےٚ اَپُز وَنان یہِ ٲس اَکہِ دۄہ رَٹان قۄران شریٖف اَتھ ٲس دَپان ٲس ساحل وَنان کَرنہٕ یہِ کٲم اچھا وَنان کَرنہٕ یہِ کٲم بیٚیہِ دۄہ اوسُس بہٕ وٕچھان 2 دۄہ 3 دۄہ تَنہا بہٕ یہِ ٲس بیٚیہِ تہِ تی کَران یہِ ٲس اَنٛدے تی کَران مطلب کیٛاہ ٲس کَران؟ بہٕ وَنان بہٕ دوٚپَس ییٚتٮ۪ن چھِنہٕ یہِ کَتھ یہِ کَتھ چھَنہٕ ٹھیٖک یہِ یوٚتَن گژھُن چھُنہٕ ٹھیٖک صحیح یۄس یۄس اَمدَم گژھان توٚتَن ییٚتٮ۪ن أمِس عزت وَسہِ ہا یہِ ٲس ضروٗری توٚتَن گژھان اچھا جِگر تَنہا بَے وۄنۍ ژھٕن سٲرسٕے بَلاے اچھا وۄنۍ چھِ مےٚ باسان وَنان وۄنۍ کِس نَیہِ وٕہٕرۍ تِمو بَنوو مَکان وَکان اَصٕل پٲٹھۍ مطلب بَنے تِم تُہٕنٛدِ کھۄتہٕ بٔڑۍ مٔنی وٕنکیٚس؟ نہ بٔڑۍ مٔنی بَنے نہٕ سانہِ کھۄتہٕ کینٛہہ یہِ چھُ گۄناہ وَنُن اچھا بوٚڑ مٔہنی چھُ آسان ہیٚرِم صحیح تی مطلب وٕنکیٚس چھُ دُنہیٖکِس رٮ۪واجَس منٛز تہِ وَنان بہٕ آ وٕنکیٚس چھِ تَنہا بہٕ تِمن گاڑِ زٕ اَصٕل پٲٹھۍ اچھا سورُے چیٖز چھُ تٔمِس اَصٕل پٲٹھۍ اچھا تَنہا بہٕ وٕنکیٚس چھُس بہٕ وَنان تٔمِس وۄنۍ سوزے بہٕ گَرِکۍ 9 ؤری گٔژھِتھ اچھا تَنہا بہٕ سۄ چھِ وَنان مےٚ چھِنہٕ گَرِکۍ مانٲنی وۄنۍ چھِ وَنان تَنہا بہٕ أمِس فون چھُس نہٕ بہٕ تٔمِس کَران اچھا وۄنۍ چھِ آسان ویٹِنٛگ منٛز مطلب یُتھُے ویٹِنٛگ منٛز پَتہٕ فون چھُ تُلان پَتہٕ کیٛاہ چھِ وَنان؟ پَتہٕ چھِ وَنان یہِ اوسُے مےٚ کَران فَلٲنۍ اَنکَل فون یہِ ٲسٕے مےٚ کَران ماستٕر بیٚنہِ فون مطلب مےٚ وَن تہٕ ژٕ اَکھ کَتھ، تٔمِس اوس نہٕ ژےٚ مطلب تِمَن کیٛاہ بَنے تِم بٔڑۍ مٔنی یا کیٛاہ بَنے؟ ژےٚ اوس نہٕ تٔمِس ووٚنمُت گۄڈنٮ۪تھٕے أسۍ چھِ غریٖب؟ تَنہا بَے سۄ ٲس میٛٲنۍ سِسٹَرَس سۭتۍ کَتھ کَران اچھا سۄ ٲس میٛٲنۍ مٲدرِ سۭتۍ کَتھ کَران وۄنۍ چھِ وَنان تَنہا بَے نَیہِ وٕہٕرۍ بہٕ ہٮ۪کہٕ نہٕ خاندرٕے کٔرِتھ وۄنۍ ییٚلہِ بہٕ فون چھُس نہ کَران اچھا وۄنۍ چھِ وَنان تَنہا بَے وۄنۍ چھِ وَنان مےٚ چھِ کٲنٛسہِ تکلیٖف گژھان اگر فون ٲسٕس کَران وۄنۍ چھِ وَنان مےٚ چھِ مُشکِلات گژھان چون فون تُلان اچھا وۄنۍ چھُس وَنان تَنہا بَے اَکٕے کَتھ وۄنۍ چھُس بہٕ دَپان میٛٲنۍ اَکٕے خٲہِش اَچھا میٛٲنۍ کَر اَکھ خٲہِش حظ پوٗرٕ تَنہا بَے بہٕ گوٚژھ نوکرا مان ژٕ جِگر تَنہا بَے مےٚ وٕچھ چٲنۍ بہٕ چھُس وٕچھان چانہِ پرٛٮ۪تھ کانٛہہ رِیَل سٹوری
پرٛٮ۪تھ کانٛہہ سٹوری چھِ وٕچھان، اچھا ذِکر. أڑۍ چھِ وَنان تنہا بَچہِ چھِ اَتہِ پاگل، أڑۍ ٲسۍ وَنان چھِ فیک تہِ بَناوان. صحیح صحیح، یہِ چھُ پوٚز ذِکر. أڑۍ چھِ وَنان دَپان تنہا بَچہِ پنٛنٮ۪ن یوٗٹیوٗب موٗجوٗب کَران، ذِکر نہ خۄدا رٔچھِن تَمہِ نِش دِنۍ موت خۄداے. مگر تنہا بَچہِ، تنہا بَچہِ مےٚ کٔر واریاہ کوٗشِش ژےٚ فون کَرنہٕ خٲطرٕ، واریاہ. بہٕ گوس نوکرا جِناب چون. مگر تنہا وۄنۍ بَچہِ، تنہا بَچہِ مےٚ چھِ وٕچھمٕتۍ تُہٕنٛدۍ چینل سٲری ویٖڈیو شاید لگ بگ لگ بگ، تنہا بَچہِ مےٚ چھِ گُزٲرِش کَران میون ویٖڈیو کَر اَپلوڈ. بہٕ گوس نوکرا جِناب، بہٕ گوس نوکر چون، مگر صرف دِژ مےٚ ترٛٮ۪ن کَتھن جواب. مگر بہٕ تنہا بٲے بٲے دِم چٲنِس شیٚن کَتھن جواب، مگر یِتُے یوت چھِ وَنان، دوٚپُس فلٲنۍ سایِل چھُ وَنان لَو مٔکٕر، یہِ چھُ بُربٲدی. جِگر سُہ چھُ پوٚز، مگر مےٚ ووٚن مےٚ ژےٚ گۄڈنٮ۪تھٕے، مطلب مےٚ چھُ مےٚ ژےٚ گۄڈنٮ۪تھٕے ووٚن، مطلب رِیَل سٹوری گژھِ. جِگر گۄڈنٮ۪تھ وَن ژٕ مےٚ اَکھ کَتھ، اگر ژےٚ تٔمِس سۭتۍ ٹرٛوٗ لَو اوسُے 5 مِنٹ لے تٔمِس ژےٚ گوٚو تٔمِس سۭتۍ برٛیک اَپ 5 مِنٹ لے، مطلب کَتھ وجہَس پٮ۪ٹھ گوٚو، کیٛاہ نہٕ گوٚو کیٛاہ نہٕ گوٚو، اگر ژےٚ تٔمِس سۭتۍ پٔزی لَو اوسُے تیٚلہِ کَرٕ ہٮ۪کھ نہٕ ژٕ بیٚکِس تہِ کِہیٖنۍ. مَہ ووٚنُے ژےٚ تٔمی 5 مِنٹ کٔرِتھ، بیٚیہِ ووٚنُس مطلب ژےٚ ووٚن غریٖبی ہُنٛد، مطلب ہُہ اوس واریاہ غریٖب، میٛانہِ کھۄتہٕ غریٖب ٲس، وۄنۍ بَنے تہٕ وٕنۍکٮ۪س بٔڑۍ مٔنی. تَنہا بَے خۄداے کی قسم، اگر اَپُز وَنَے، ییٚلہِ مےٚ تٔمۍ لَو لوگ نہ کَرُن، اچھا جِگر، سۄ تَنہا بَے ٹیٖن شَڈَس اوس باسان تَمہِ وِز. اچھا مےٚ ٲس اَصٕل پٲٹھۍ زٕ پور مکان ٲسۍ مےٚ اَصٕل پٲٹھۍ تَمہِ وِز تہِ، مےٚ چھےٚ خۄدایَس حوالہٕ پرٛاپَرٹی حد کھۄتہٕ زیادٕ. مگر وۄنۍ وَنَے اَکھ کَتھ جِگر، وۄنۍ چھِ میٛانہِ خٲطرٕ، چانہِ خٲطرٕ تہِ نٔصیٖب، بیٚیہِ چھِ سارنی خٲطرٕ، اگر ژےٚ تَمہِ وِزِ ٲسِو اَمہِ لَوٕ خۄدن کوٚرمُت، مطلب دُنیا خٲطرٕ، مطلب ٲخرَتَس خٲطرٕ، مطلب یَتھ ٲخرَتَس خٲطرٕ تھاو ژٕ، مطلب پنٛنہِ زِندگی خٲطرٕ آسہِ ژےٚ بَنومُت کیٚنٛہہ، مطلب تھوٚد کیٚنٛہہ، مطلب ییٖتِس کالَس تٔمِس، کۭتِس کالَس اوسُکھ تٔمِس نَمَن ؤری رِلیشَنَس منٛز، کوٗتاہ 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 آسہِ تٔمِس پٮ۪ٹھ خرٕچ گوٚمُت؟ حد کھۄتہٕ زیادٕ. کِہیٖنۍ نَے کِہیٖنۍ نَے کِہیٖنۍ نَے کِہیٖنۍ، 9 ؤرۍ آسنَے ژےٚ 9 لَچھ تہِ گٔمٕتۍ خرٕچ کِہیٖنۍ، آسنَے نہ گٔمٕتۍ تَنہا بَے تِمن 9 لَچھن آسہِ ژےٚ، مطلب تٕہنٛدِ کھۄتہٕ، مطلب نہ تٕہنٛدِ کھۄتہٕ بَنیومُت، مطلب ہیوی آسٮ۪کھ نہ بَنومُت، بیٚیہِ آسہِ ژےٚ کٲنٛسہِ نِکہٕ ہٲس، مطلب ژےٚ سُنٛد لَو چھُن، مطلب وٕنکیٚس تہِ وَنان، بہٕ وَنہٕ پَگاہ تہِ، بہٕ چھُس وَنان ہر وِزِ تہِ، رِلیشنَس منٛز روزُن چھُنہٕ ٹھیٖک جِگر کِہیٖنۍ، مطلب اگر ژےٚ أمِس 9 ؤرۍ کھۄتہٕ کَریو تٔمِس گۄڈنٮ۪تھٕے وَنیو دوٚپُس بہٕ کَرٕ آسان نِکاح، ہاں جِگر اوترٕ ووٚن تٔمۍ، مےٚ چھِ اَکھ اَکھ کَتھ پیٚوان یاد، مےٚ چھِ زَن چھِنہ یِوان سۄ گوٗل یِوان سۄ، ہاں جِگر تَنہا بَے اوترٕ گٔے کٔژ تام رٮ۪تھٕے گٔے، سۄ آیہِ مےٚ دوٚپُن ساحِل أسۍ کیٛاہ، دوٚپُن وَتھ نیرو، أسۍ کوٚت نیرو، اچھا دوٚپُن أسۍ ژَلو، اچھا مےٚ ژَلُن کیٛاہ گوٚو، دوٚپُن أسۍ کَرو یہِ کوٹ میریج کَرو أسۍ، دوٚپُن اچھا ییٚلہِ تٔمۍ ووٚن دوٚپ کوٹ میریج کَرو، مےٚ گوٚو پٔتِم شےٚ پَتھ، مےٚ دوٚپ خۄدایا مےٚ چھےٚ بیٚنہِ، صحیح جِگر، ہاں صحیح صحیح، اگر بہٕ کٲنٛسہِ نِش دامنَس، ہاں صحیح جِگر، واہ، مےٚ دوٚپ یہِ چھُ واریاہ غلط گژھان، أمۍ ووٚن مےٚ واپَس دوٚپُن ژٕ چھُے نہٕ مےٚ سۭتۍ لَوٲنی نہٕ، ژٕ ہٮ۪کَکھ نہٕ نیٖرتھٕے نہٕ، أسۍ کیٛازِ، دوٚپُن بہٕ آسے ژےٚ ژٕ چھُکھ مےٚ دِوان وٕنۍکٮ۪س دَکہٕ، ژےٚ چھی نہٕ تیٚلہِ رۄپیے، مےٚ کٔر تَنہا بَے کٲم، مےٚ دوٚپُس ما مےٚ چھُ اَکھ گٲنٛٹہٕ رُک تٔتھی، مےٚ کوٚر یارَس أکِس فون، تٔمِس چھُ ناو مُصطفیٰ صاحب، مےٚ کوٚر أمِس فون، مےٚ اوس مُصطفیٰ، دوٚپُن کیٛاہ، دوٚپُن مےٚ ٲس یِتھ پٲٹھۍ گٔے پرٛابلِم، أمۍ تہِ کٔرۍ مےٚ نٔصیٖحت، دوٚپُن نہ یہِ گژھِ نہٕ ٹھیٖک کِہیٖنۍ، ژٕ مہ ژَم کِہیٖنۍ، آ مےٚ ووٚن مےٚ یارَن ووٚن مےٚ، دوٚپمَے یہِ نہ گژھِ نہٕ ٹھیٖک کینٛہہ، اَسہِ تہِ چھےٚ پانَس سِسٹَر، یہِ چھِ گژھان غلط، مےٚ چھا مےٚ ٲس مُصطفیٰ بَے، دوٚپمَے کیٛاہ، مےٚ چھا مُصطفیٰ، یہِ چھِ وَنان یِتھ پٲٹھۍ، تہٕ یہِ چھِ وَنان ژٕ چھُکھ مےٚ دِوان غریٖب ٲسِتھ دَکہٕ، أمۍ کٔر کٲم، أمۍ ترٛوو اَمے ساتہٕ مُصطفیٰن ترٛوو مےٚ اَمی وِزِ رۄپیہِ لَچھ شامَن، دوٚپُن یِیَر، مگر مےٚ چھُنہٕ دِل وَنان اَمہِ پَتہٕ تہِ کِہیٖنۍ، أمۍ ووٚن دوٚپُن سۄ ہَے مےٚ رۄپیہِ، رۄپیہِ کَتہِ چھےٚ، مےٚ تُج رۄپیہِ، مےٚ ترٛایہِ أمِس حَلمَس منٛز شامَن، مےٚ سۭتۍ یی چھِ رۄپیہِ وَتھ نیرُن چھُ، دوٚپُن رۄپیہِ کَتہِ چھِ، مےٚ سۭتۍ کیٛاہ چھِ رۄپیہِ، وَتھ نیرُن چھِ، اچھا ژٕ وٕچھ تَنہا بَے بہٕ کوٗتاہ ووتُس، بہٕ ووتُس أہٕنٛدِس بٲیِس نِش، أہٕنٛدِس بٲے سُنٛد بوٗٹھ تُل مےٚ کَلَس پٮ۪ٹھ، مےٚ ٲسۍ مےٚ گٔے غلطی، مےٚ گٔے 9 ؤری، مےٚ ٲسۍ اگر ژٕ کُنہِ تہِ جایہِ بوزَکھ کہِ مےٚ ٲس رِلیشَن أمِس کورِ سۭتۍ، اچھا
مےٚ ژٕ کٔرزِ مےٚ خش، یُس مےٚ چھے تھٲومٕژ ییٚمِس سۭتۍ مےٚ تھٲو تٔمِس سۭتۍ تھٲو مےٚ پاک رِلیشن، صحیح. تہٕ دوٚپمَس بہٕ یِمو تۄہہِ یِتھ پٲٹھۍ، مےٚ اوس چانہِ بیٚنہِ سۭتۍ یِتھ پٲٹھۍ چلان، ٹھیٖک چھا؟ أمۍ أہٕنٛدۍ بٲے تہِ دوٚپ دوٚپُن ٹھیٖک چھُ، ژٕ ووٚنُتھ اورے، اچھا چلو ٹھیٖک چھُ، ژٕ سوٗزِن گرِکۍ. وۄنۍ چھِ مےٚ وَنان وٕنکیٚس پٔرسٕنل پٲٹھۍ حد، تٔمِس چھُنہٕ یِوان کٕہٕنۍ تہِ، سۄ چھِ مےٚ وَنان مطلب وۄنۍ چھُ چون شاٹس منٛز اکھ کتھ، مطلب یُتھُے مطلب گۄڈنیٚتھ چھُ وَنان مطلب ژٕ ژان پونٛسہٕ، وۄنۍ کیاہ چھُنہٕ تٔمِس پونٛسہٕ وونٛسہٕ ضروٗرت، وٕنکیٚس چھِ تٔمِس پانس پونٛسہٕ، وٕنکیٚس چھِنہٕ تٔمِس چٲنۍ پونٛسہٕ ضروٗرت کِہیٖنۍ، جناب. وٕنکیٚس چھِ تٔمِس تَمہِ کھۄتہٕ زیادٕ پونٛسہٕ ضروٗرت، وۄنۍ وَنے بہٕ ژےٚ شاٹس منٛز کتھ، وٕنکیٚس چھِ تٔمِس تَمہِ کھۄتہٕ زیادٕ پونٛسہٕ ضروٗرت. تناب بھائی ہاں جِگر تِمو کوٚر لون وون، واریاہ لون، پونٛسہٕ چھِ آسان أہنسٕے ایٚکاونٹس، یہِ چھِ مےٚ وَنان وٕنکیٚس سیوٚد فاینَلس پٮ۪ٹھ، دَپان ژٕ چھُکھ نہٕ کِہیٖنۍ، ژےٚ یہِ کَتھ سَمجھ تناب بھائی، ہاں جِگر یہِ چھُ مےٚ دَپان وٕنکیٚس ژٕ چھُکھ نہٕ کِہیٖنۍ. ژٕ ؤنۍ زِ أمِس، دوٚپُس مےٚ 9 ؤری ژےٚ پٮ۪ٹھ دَر بَدر کٔرۍ، مطلب 5 مِنٹ کٔرِتھ، تِمن 9 ؤرۍ ین کوٗتاہ آسہِ ہے مےٚ بَنومُت؟ تناب بھائی أمِس ووٚن مےٚ، مےٚ ژےٚ چھے مےٚ کانٛہہ رِچارٕج دیُتمُت ترٛاونہٕ؟ دوٚپمُت نہ، مےٚ چھِ ییٚمی ژےٚ، مےٚ مَر گٔے پونٛسہٕ کٔمۍ، کُس اوس ترٛاوان؟ دوٚپمُت ژٕ. مےٚ چھِ ییٚمی ژےٚ گَرَس کٲم لٲجِتھ، پونٛسہٕ کٔمۍ ترٛٲے؟ دوٚپمُت ژےٚ. مےٚ چھُ وۄنۍ وٕنکیٚس کیٛاہ چھَکھ ژٕ وَنان یِتھ پٲٹھۍ؟ دوٚپُن ژےٚ چھے سونٛچُن پانَے، مےٚ مہ کَر فون وون. کِہیٖنۍ، مطلب کیاہ وونُے پَتہٕ، مےٚ لَگہٕ نہٕ ژٕ غریٖب وٕنکیٚس کینٛہہ. دوٚپُن غریٖب لَگی نہٕ مےٚ کُنہِ، اوترٕ اوس تَنہا بھاے، ہاں جِگر تَنہا بھاے سُہ چھُنہٕ کانٛہہ چیٖزٕے نہٕ، اگر ژٕ تَنہا بھاے ویٖڈیو کال کَرکھ ژٕ وٕچھ میٲنِس جِسمَس پٮ۪ٹھ مہ چھُ کانٛہہ والٕے سُہ یَتھ پٮ۪ٹھ نہٕ اُہُنٛد ناو لیٚکھِتھ آسہِ. جِگر وۄنۍ کیاہ چھُ چون مطلب، کیاہ چھُ وۄنۍ ژٕ وَن مےٚ، چون مطلب کیاہ چھُ؟ تَنہا بھاے فاینَلَس پٮ۪ٹھ چھِ مےٚ کَران سُہ آز فون، اچھا ٲدۍ تہِ کوٚر تٔمۍ فون، دوٚپُن بہٕ چھُس بٮ۪مار، اچھا بہٕ چھُنہٕ ٹھیٖکھٕے گژھان، مےٚ سۭتۍ ژےٚ پھٕٹووُتھ مےٚ وۄنۍ دِل، وۄنۍ ژٕ دِزیس معٲفی، مطلب غلطی ہُنٛد اِنسان چھُ آسٲنی، غلطی چھِ ہر کٲنٛسہِ گژھان، پگاہ مطلب میانہِ بیٚنہِ تہِ گٔے یِژھٕے غلطی، یا چانہِ بیٚنہِ گٔے غلطی یِژھٕے، یہِ گژھِ سونٛچُن اِنسان. تَنہا بھاے ژٕ چھُ منٛگ وٕنکیٚس منٛگان ژےٚ معٲفی تہِ، وٕنکیٚس کیاہ چھُس وَنان ژےٚ؟ وٕنکیٚس چھِ مےٚ منٛگان سۄ معٲفی، دَپان مےٚ ما کَر بات دُعا کینٛہہ، مگر تَنہا بھاے ژٕ چھُ وَنان وٕنکیٚس کَرٕ بہٕ ژےٚ سۭتۍ خانٛدر؟ نہ کِہیٖنۍ نہٕ. تیٚلہِ کیاہ چھُ وَنان؟ کَران وٕچھ ژےٚ چھِ کَران تَنہا بھاے دۄن دۄہَن کَرِ نا فون، اچھا لاگی ناٹک آسان بیٚیہِ ویٹِنٛگ منٛز، پَتہٕ وَنان سیوٚد بہٕ کَرٕ نہٕ، تٔمۍ لوٚگ بہٕ پاگل کیٛاہ، مطلب تیٚلہِ چھُنہٕ ژےٚ خۄداے دِوان ہٲیِتھ، دَپان چھِ چانہِ خٲطرٕ چھُنہٕ یہِ جان کِہیٖنۍ، تیٚلہِ کیٛاہ چھُکھ ژٕ مطلب تقدیٖرَس، مطلب تقدیٖرَس منٛز چھِ تدبیٖر بَنان. نہ تَنہا بھاے چٲنۍ کَتھ چھِ سٲرٕے ٹھیٖک، وۄنۍ چھُس بہٕ دَپان میٲنۍ اَکٕے رِکویسٹ چھِ، اچھا جِگر ساروی کھۄتہٕ چھُس بہٕ وَنان لٔڑکَن، اچھا پَنٕنِس جِکِو صرف پَنٕنِس مٲلِس ماجہِ، اچھا یہِ چھُو فضوٗل قٕصہٕ. اچھا جِگر تَنہا بھاے اگر میانہِ کَتھِ اَکہِ سۭتۍ پھیرِ نہ کانٛہہ واپَس، سُہ گوٚو واریاہ کینٛہہ، سُہ گوٚو واریاہ کینٛہہ خۄداے سُنٛد قسم، مےٚ کوٚر نہٕ حٲصلٕے کینٛہہ، مگر بہٕ چھُس یَژھان وۄنۍ میٲنہِ سۭتۍ گوٚژھ صدقے جٲریہ بَنہِ ہا مےٚ یہِ کَتھ، اگر مےٚ چھےٚ پَتہ مےٚ کیاہ چھُ گژھان. صحیح صحیح، مےٚ چھِ پاے ژےٚ کیاہ آسہِ وٕنکیٚس أنٛدٕر کِنۍ گژھان، تہِ چھِ سارنٕے پاے، ییٚمۍ ییٚمۍ لَو آسہِ کوٚرمُت تٔمِس تٔمِس آسہِ تَران سَمجھ کیاہ مطلب کیاہ چھُ گژھان. جِگر کینٛہہ چھُنہٕ پَرواے، ژٕ وَن واد مےٚ روٚستُے، کینٛہہ چھُنہٕ پَرواے، وَن ژٕ جِگر. تَنہا بھاے مےٚ چھُ میمیُدُے قسم تھوٚمُت تۄہہِ کِس سیٖنَس سۭتۍ، مےٚ چھُ زَن ہاڈ گژھان خۄدایَس پَتہٕ، تَنہا بھاے دَپان چھُس بہٕ دَپَے ژےٚ سٲرٕے رِیَل سُچویشَن تٔمۍ کیٛاہ کوٚر، مگر بہٕ چھُس دَپان تٕہٕنٛدۍ کیریکٹر وَسان میون چھُ. نہ نہ سُہ نہٕ کینٛہہ، سُہ نہٕ کینٛہہ، سُہ نہٕ کینٛہہ جِگر، سُہ نہٕ کینٛہہ، کیٛازِ أسۍ چھِ سٲری بیٚنہِ وٲلۍ. تَنہا بھاے تی چھُ سونٛچان، مےٚ تہِ چھےٚ بیٚنہِ، نہ تٔمۍ کٔرۍ مےٚ مَزاق، بہٕ چھُس دَپان اللہ خۄدایا یہِ اگر مےٚ تٔمۍ مَزاق کٔری مگر سۄ تھٲیزن ژٕ خۄش. تی ژٕ سونٛچ مطلب یہِ میستن گوٚو تہِ گژھِ نہٕ بیٚکِس سۭتۍ گژھُن کِہینۍ. بہٕ چھُس وۄنۍ رِکویسٹ کران آل بیدٲرٕس، ہاں جی تَنہا بھاے مےٚ ترٛوو پَرُن تُہٕنٛدِ خٲطرٕ، مےٚ کٔر گریجویشن کٔر مےٚ کَمپٕلیٖٹ، تَنہا بھاے تٔمۍ دیُت نہٕ مےٚ پَتہٕ توکُن وٕچھنٕے کہِ بُکسن کُنُے دِ. ژےٚ ووٚنُتھ وٕنۍ جِگر چھُکھ وَنان پاگل گٔے، تیٚلہِ ما چھُس بہٕ غلط وَنان، بہٕ چھُس وَنان اگر نہٕ رِلیشن تھاوُن چھُ حرام، گۄڈنیٚتھٕے اگر کٲنٛسہِ سۭتۍ لَو گژھِ تٔمِس ؤنِو نِکاح کٔرِو مَستن. تَنہا بھاے وۄنۍ چھِ مےٚ غلطی گٔمٕژ، بہٕ چھُس ڈُبیومُت، وۄنۍ غلطی چھِ ہر کٲنٛسہِ گژھان، غلطی وَرٲے چھُنہٕ کٕہٕنۍ، مطلب سُہ چھُنہٕ کانٛہہ، سُہ چھُنہٕ کانٛہہ لٔنٛڈ ییٚمِس نہٕ واو واو. تَنہا بھاے وۄنۍ چھُس بہٕ دَپان مےٚ باقٕے گٔژھۍ نہٕ ڈُبٕنۍ کِہیٖنۍ. وۄنۍ کیاہ چھُ وٕنکیٚس کیاہ چھُ مطلب وٕنکیٚس کیاہ چھُکھ ژٕ تٔمِس وَنان، تٔمِس لٔڑکی کیاہ چھُکھ ژٕ وٕنکیٚس وَنان؟ تَنہا بھاے بہٕ چھُس وَنان تٔمِس، تٔمِس ووٚن مےٚ پرٛٮ۪تھ دۄہ مےٚ ژٕ سُدھر، مےٚ ژٕ سُدھر،
مےٚ چھِ وَنان ارمان کَرٕ بہٕ پوٗرٕ، مےٚ چھِ یہِ وۄنۍ زَن ژھٕنان سُدرے سُہ 5 مِنٹ کے لیے سُہ اَپناوُن سُہ واپَس. خراب ہے تٔمۍ أمۍ یہِ زندگی کٔر خراب. مطلب غلطی چھِ سارنٕے دُز گژھان، تٔمِس زَن گٔے غلطی، وۄنۍ زَن آیہِ سُہ واپَس ییٚمہِ کال رِکاڈِنٛگ ذٔریعہٕ، سُہ مطلب ژٕ دِکھ تٔمِس معٲفی. خراب ہے تٔمِس چھِ وٕنہِ تہِ دروازٕ یَلہٕ. ہاں جِگر تَنہ بَے سُہ نَے چھَنہٕ معٲفی لایق کِہیٖنۍ. وۄنۍ چھُس بہٕ دَپان مےٚ نَے نہ نہ چھَنہٕ معٲفی چھِ دِنۍ آسان، معٲفی چھِ دِنۍ، سارنٕے چھِ غلطی گژھان. بہٕ چھُس دَپان تٔمِس آسہِ ہے غلطی گٔمٕژ مطلب 5 مِنٹ کلے، میانے بیٚنہِ آسہِ ہے گٔمٕژ یا چانے بیٚنہِ آسہِ ہے گٔمٕژ، ٹھیٖک چھا؟ تَنہ بَے تٔمِس چھِ یِژھِس معٲفی منٛجمٕژ ہَتہِ لَٹہِ. وۄنۍ ما چھِ سۄ معٲفی ما چھِ وۄنۍ دِنۍ، وۄنۍ ما چھِ سۄ معٲفی دِنۍ مطلب 5 مِنٹ کلے ژٕ روزکھ بیٚیہِ تٔمِس سۭتۍ رِلیشنس منٛز، وۄنۍ چھُ ڈیریکٹ نِکاح کَرُن. تَنہ بَے سوٗزمَس نہ گَرِ کینٛہہ اوترٕ، تٔمۍ کوٚڑ تٔمۍ ووٚن دوٚپمَس سوزٕ گَرِ. تَنہ بَے بہٕ کۭتِس یہِ تام وَنے ژےٚ، تٔمۍ ووٚن اوترٕ دوٚپمَس سوزَکھ ژٕ گَرِ. اچھا وَلہٕ بَلا گَرِکٮ۪ن بٕتھِ، ییٚلہِ مےٚ گَرِکۍ سوٗزۍ نہ تَنہ بَے. اچھا تٔمۍ ووٚن پاپَس تَمی وِزِ دوٚپمَس مےٚ دِ دَوا أنِتھ اَڈَس منٛز، تہٕ ییٚلہِ مےٚ ماسہٕ سوٗز تور، اچھا ماسہِ دوٚپمَس ییٚتہِ چھُنہٕ تُہُنٛد فادَر کِہیٖنۍ. مےٚ دوٚپمَس نہ ژٕ پرٛار ژٕ پرٛار سُہ یی. أمۍ سوٗزمُت یہِ اَپٲری واریاہ دوٗر، سوٗزمُت چھُنہٕ پرٛاپَر بَڈگوم یہِ. دوٚپمَس یہِ چھی بَنان تٔتھۍ دَوا کٲنٛسہِ پٮ۪ٹھ، یُس مےٚ ماس اوس سُہ روٗز پرٛارُن. پَتہٕ ووٚنُن ماسِس مےٚ دوٚپمَس نیر وَز گَرٕ بیٚیہِ ساتہٕ ییٖزِ. سُہ چھُ تٔمۍ کیُتھ مَزاق کوٚر تَنہا بَے میٛانہِ زِندگی. کیٚنٛہہ چھُنہٕ پَرواے جِگر، کیٚنٛہہ چھُنہٕ پَرواے، خۄدا کٔرِ سٲرسٕے سَہل. ژٕ وَن مےٚ جِگر اینڈٕچ کَتھ چھِ، ژےٚ چھِ تٔمِس لٔڑکی خٲطرٕ کانٛہہ میسیج دِنۍ؟ بہٕ چھُس دَپان تٔمِس یِتُے یوت، یہِ چھُے ژےٚ کوٚرُتھ ساروی کھۄتہٕ بوٚڑ گۄناہ، بہٕ چھِ اَتھ تہِ بخچان، مگر پَنُن عزت رَچھ، یہِ چھُے ساروی کھۄتہٕ چھُے فوٚڑ دولت چھے مول موج، مٲلِس ماجہِ نِش عزتَس قدر ٲسۍ. اگر ژےٚ یہِ ماحول آسہِ ہے کوٚرمُت کٲنٛسہِ بَتہٕ بَتہٕ مان ژٕ ییٚمِس نہٕ گربار آسہِ سیوٚد کِہیٖنۍ، تٔمِس سۭتۍ آسن یہِ ماحول کوٚرمُت، سُہ کیاہ کَرِ أہنٛدۍ کیریکٹرس. تَنہا بَے بَتہٕ دُعا رَکھو ایک سایڈ مےٚ. تَنہا بَے وٕچھ تٔمۍ دۄہ کٔر کٲم، تٔمۍ دۄہ لوگ تیُتھ کانٛہہ مرکزا ییٚمہِ سۭتۍ تٔہٕنٛدِس پاپَس مٔمی ووٚتھ عزت، پھٲیِتھ کیٛاہ لوگ ہُمِس کورِ. صحیح صحیح جِگر، مےٚ چھِ یِژٕے یٲژ میسیج وَنٕنۍ تٔمِس، دوٚپُس ساحِلَس سۭتۍ کوٚرُتھ ژےٚ مَزاق، مگر یُتھ مَزاق مہٕ اگر بیٚیِس کٲنٛسہِ لٔڑکَس سۭتۍ کَرَکھ، سُہ زَن آسہِ نہٕ اَصٕل خانٛدانُک. دوٚپُس سُہ کَرِ واپَس تِم مَزاق یُتھ مول موج روزِ نٮ۪بَر لایق. نہ جِگر ژےٚ چھُنہٕ تہِ کَرُن کیٚنٛہہ، تیٚلہِ مطلب تیٚلہِ چھُنہٕ تیٚلہِ چھُنہٕ چانہِ خٲطرٕ تَنہا بَے کِہیٖنۍ. تَنہا بَے ہاں جِگر، خۄداے کی قسم چھُس بہٕ سونٛچان یِتُے یوت، مےٚ تہِ چھےٚ پانَس بیٚنہِ. ہاں جِگر بَس تَنہا بَے یِتُے سونٛچہِ مےٚ مطلب اَمہِ کال رِکاڈِنٛگ تَل نَنہِ مےٚ سورُے، مطلب اگر ژٕ پوٚز ٲسٕکھ وَنان یہِ نَنہِ مےٚ سورُے، یہِ یِتھُے مےٚ سۄ فون کَرِ سۄ کال رِکاڈِنٛگ تہِ کَرٕ بہٕ اَپلوڈ، ٹھیٖک چھا؟ تَنہا بَے خۄداے کی قسم کوٚر مےٚ تٔمِس مان ژٕ، مےٚ تھوٚو نہٕ تٔمِس کِہیٖنۍ تہِ پَرگی خۄداے کی قسم. کیٚنٛہہ چھُنہٕ پَرواے جِگر، ییٖژاہ سِٹوری ٲسٕس ژےٚ ؤنِتھ تیٖژاہ ہن، وۄنۍ نَنہِ اَمہِ پَتہٕ نَنہِ پرٛوٗف کٔمِس نِش؟ تٔمۍسٕے کورِ نِش. چلو یِتھُے سُہ فون کَرِ تَمہِ وِزِ کھالہٕ بہٕ سۄ کال رِکاڈِنٛگ تہِ، ٹھیٖک چھا؟ چلو تَنہا بَے تَنہا بَے ہاں جِگر، بیٚیہِ تہِ چھُس بہٕ وَنان ژٕ کَرَکھ یہِ اَپلوڈ کَرَکھ نا. ہاں جِگر تَنہا بَے یِتُے یوت ؤنِتھ ساحِل مُسافِر اوسُم وَنان مہ کٔرِو لَو، مٲلِس ماجہِ کٔرِو قدر، بَس باقٕے چھُنہٕ کِہیٖنۍ تہِ وَنُن، یہِ چھُ فضوٗل قٕصہٕ. چلو جِگر تَنہا بَے مےٚ چھُ وۄنۍ دوس دِوان پامہٕ، دَپان چھِ ژےٚ ٲس یہِ کھۄرَن آسان بوٗٹھ لٲگِتھ ڈۄڈَن ہیٖل، دَپان ژٕ اوسُکھ تِہِنٛدٮ۪ن کوچو کِنۍ پَکان پَکان، ژےٚ اوسُے نہٕ پَتہٕ پار تہِ آسان کھۄرَن منٛز کِہیٖنۍ. تَنہا بَے یوٗت گوٚوُس مےٚ گژھان پَتہٕ عذاب پارِ. کیٚنٛہہ چھُنہٕ پَرواے جِگر، اگر ژٕ پوٚز ٲسٕکھ وَنان یہِ نَنہِ مطلب سورُے یہِ واتہِ تٔمِس تانٮ۪تھ. ژٕ کَتہِ چھُکھ بَسان جِگر؟ تَنہا بَے ییٚلہِ بہٕ ژےٚ وَنَے بہٕ کَتہِ چھُس بَسان. ہاں جِگر تَنہا بَے تٔمِس، تٔمِس چھُ سارنٕے ووٚنمُت بہٕ کَتہِ چھَس کَران ہُہ یہِ. تَنہا بَے چلو چلو تٔمۍ سٕنٛز بدنٲمی گژھِ نہٕ گژھان کِہیٖنۍ. چلو جِگر یُتھُے بہٕ یہِ کال رِکاڈِنٛگ کَرٕ اَپلوڈ، تَمہِ پَتہٕ نَنہِ سورُے، ٹھیٖک چھا؟ چلو کیٚنٛہہ چھُنہٕ پَرواے. چلو اَصٕل. ہاں جِگر تَنہا بَے ہاں جِگر اگر مےٚ غلطی آسہِ گٔمٕژ دِژ تٔمِس تام گٔژھ یہِ واتٕنۍ، تٔمِس ؤنۍ. کیٚنٛہہ چھُنہٕ پَرواے کیٚنٛہہ چھُنہٕ پَرواے، یہِ گژھِ حدٕ کھۄتہٕ زیادٕ شِیر، ییٚتہِ چھِ سٲری دِل پھٕٹمٕتۍ، ییٚتہِ گژھِ حدٕ کھۄتہٕ زیادٕ شِیر، ٹھیٖک چھا؟
ساحل بھائی سایکس، یُس ساحل اوس وَنان سایکس روز یِمن ٹھیٖک، اگر مزاقٕے کوٚرُتھ مگر خۄش روز، خۄشحال روز. چلو جِگر یہِ گژھِ حدٕ کھۄتہٕ زیادٕ شیر، ییٚمۍ تہِ ٹرٛول آو اَسہِ کوٚرمُت سُہ کَرِ یہِ شِیر، ٹھیٖک چھا؟ چلو ٹھیٖک چھُ، تنہا بھائی، چلو اَسلامُ علیکُم. اَسلامُ علیکُم.